وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صيبا نافعا. اللهم صيبا نافعا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا مريئا مريئا نافعا غير ضار عاجلا غير آجل. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ اُمید چھم پرٛٮ۪تھ داغس نہناوِ خۄدا سون۔ اُمید چھم پرٛٮ۪تھ داغس نہناوِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراوِ خۄدا سون۔ آمین یا رب العالمین۔ حمد و ثنا، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ سبحانہ و تعالیٰ سُنٛد چھُ احسان، ییٚمہِ اللہ سبحانہ و تعالیٰ ہن بیٚیہِ اکہِ پھِرِ مُسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ ییٚمہِ خطبُک آغاز کرو أسۍ حدیث مبارکہٕ سۭتۍ۔ ییٚمہِ حدیث مبارکُک راوی چھُ خبیب بن ارت رضی اللہ تعالیٰ عنہ۔ یہِ کرن بیان، فرماوان، اکھ راتھ آیہِ، أتھۍ رٲژ اندر بہٕ ہسا اوسُس بغور جٲیزٕ ہٮ۪وان زِ یتھ رٲژ اندر کِتھ پٲٹھۍ کرن عبادت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبیب بن ارت کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، بہٕ چھُس بغور جٲیزٕ نِوان، اما سنا یتھ رٲژ اندر کِتھ پٲٹھۍ کرن عبادت رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بہٕ چھُس برابر جٲیزٕ نِوان یوٚتتھ تام فجر ووت۔ برابر کٔر راتس عبادت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ فجر آذان گٔے، مُسلمان گٔے جمع۔ فرماوان، ییٚلہِ فجر نماز آیہِ ادا کرنہٕ، امہِ پتہٕ پھِر سلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، سلام پھِرنہٕ پتہٕ، امہِ پتہٕ گوس بہٕ خدمتس اندر۔ خبیب کران بیان، فرماوان، ییٚلہِ بہٕ خدمتس اندر ووتُس، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بأبی أنت و أمي، لوٚگ یہِ حض میون مول موج بلاے یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُم، لقد صليت ليلة صلاة ما رأيتك صليت نحوها۔ نہ حض، بہٕ اوسُس بغور جٲیزٕ ہٮ۪وان، تُہۍ کیٛاہ کٔرِو آز رٲژ؟ مگر تُہۍ حض ٲسِو راتس عبادت کران، مگر آز وُچھ مےٚ زن الگ طریٖقہٕ۔ تۄہہِ حض بدلوو پننہِ عبادتُک زن یہِ طریٖقہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان یورٕ۔ یہِ راوی چھُ کران بیان خبیب، دپان، تُہۍ ٲسِو راتس کران عبادت۔ مسند احمد ییٚلہِ أسۍ پرو، تتہِ چھُ لیکھِتھ، پوٗرٕ رٲژ اوس عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خبیب کران بیان، فرماوان، مےٚ کوٚر سوال رسول اللہ صلی اللہ علیہ وسلمس، نہ حض، تُہنٛدِ عبادتُک یہِ طریٖقہٕ زن گوٚو تبدیٖل، یہِ کیٛاہ وجہ؟ زن ٲس الگ کیفیت عبادتٕچ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، خبیب، أجل إنها صلاة رغب و رهب۔ فرموو، خبیب، چٲنۍ کتھ چھِ پوٚز، از ہسا بدلو عبادتُک طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ ونے ژےٚ اتھ کیٛاہ راز چھُ۔ یۄس مےٚ از راتس عبادت کٔر، یہِ ٲس سۄ عبادت یتھ عبادتس اندر دعا گژھنُک قبولیتُک تہِ اوس اکھ مقصد۔ یعنی دعا ہسا گژھِ اتھ عبادتس اندر قبول، مگر یپٲرۍ اوسُم ڈر تہِ، یا تہِ گژھِ دعا کرُن قبول رب کائنات، مگر یپٲرۍ اوسُم ڈر تہِ، کیٛاہ کرِ؟ کرِ یہِ میون دعا قبول رۄبِ کائنات؟ یعنی مےٚ اوس پننہِ جایہِ خدشہٕ، عبادت یُس مےٚ کٔر راتس اندر، دعا یُس مےٚ کوٚر راتن اندر، یہِ ہیٚکہِ قبول تہِ کٔرِتھ پروردگار، یہِ ہیٚکہِ ناقبول، یہِ ہیٚکہِ نہٕ منظوٗرٕے کٔرِتھ رۄبِ کائنات۔ ییٚلہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، خبیبس فرمون، بہٕ کرتھ وضاحت، مےٚ کم دعا کٔرۍ تہٕ دعا گژھنس اندر کیٛاہ رغبت ٲس، مےٚ کِتھ کٲٹھۍ اوس باسان دعا کرِ قبول رۄبِ کائنات، یا مےٚ کِتھ کٲٹھۍ اوس باسان دعا قبول گژھنس اندر چھُ ڈر تہٕ خوف محمد رسول اللہ صلی اللہ علیہ وسلم۔ خبیب فرماوان، مےٚ کٔر وضاحت حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموم، خبیب، از ہسا بدلو مےٚ پننہِ عبادتُک طریٖقہٕ۔ یتھ رٲژ اندر کٔرۍ ترٛےٚ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تھٲیزیو مےٚ کُن توجہ، بہٕ کیٛاہ وَنہٕ۔ نمبر 1، یتھ رٲژ اندر کٔرۍ ترٛےٚ دعا رسول اللہ صلی اللہ علیہ وسلم عبادتس اندر۔ گۄڈنیُک اوس، صلیت ربی عز وجل فیہا ثلاثا خصال۔ یۄس ہسا یہِ رات آیہِ، اتھ رٲژ اندر منٛگۍ مےٚ پروردگارس ترٛےٚ دعا۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان خبیب رضی اللہ عنہس، خبیب، یتھ رٲژ اندر منٛگۍ ترٛےٚ دعا محمد رسول اللہ صلی اللہ علیہ وسلم، مگر فآتانی اثنتین، زٕ دعا کٔرۍ مےٚ رۄبِ کائناتن قبول، مگر ومنعنی واحدۃ، مگر اکھ دعا کوٚر نہٕ میون رۄبِ کائناتن قبول۔ خبیب، ترٛےٚ دعا کرے محمد رسول اللہ صلی اللہ علیہ وسلم، زٕ دعا کٔرۍ رۄبِ کائناتن قبول، مگر اکھ دعا کوٚر نہٕ رب العالمینن قبول۔ گۄڈنیُک فرمووُس، سألت ربی عز وجل الا یہلکنا۔ گۄڈنیُک دعا کوٚر مےٚ رۄبِ کائناتس، اے سانہِ رۄب، یۄس میٲنۍ اُمت چھِ، یہِ اُمت کٔرزٮ۪ن نہٕ باقین اُممن پٲٹھۍ ہلاک۔ یِم باقٕے اُمم آسہٕ، یِم باقٕے اُمت آسہٕ، یِتھ پٲٹھۍ تِم گٔے ہلاک، میٲنۍ اُمت کٔرزٮ۪ن نہٕ یِتھ پٲٹھۍ ہلاک۔ یِتھ پٲٹھۍ أسۍ قرآنِ مجید چھِ پران، قومِ نوح، قومِ عاد، قومِ ثمود وغیرہ، یِم باقٕے اُمت آسہٕ، یِم کٔرۍ ہلاک رۄبِ کائناتن۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمان، مےٚ کوٚر اللہ بزرگ و برترس دعا، عرش والہِ، میٲنۍ اُمت کٔرزٮ۪ن نہٕ ہلاک۔ فرماوان، فآتانیہا، یُس ہسا مےٚ یہِ دعا کوٚر، یہِ میون دعا کوٚر قبول رۄبِ کائنات۔ فرموم، یا رسول اللہ صلی اللہ علیہ وسلم، چٲنۍ اُمت نہ حض گژھِ ہلاک۔ یہِ اوس میون گۄڈنیُک دعا، یہِ کوٚر مےٚ قبول رۄبِ کائناتن۔ دوٚیِم دعا، وسألت ربی عز وجل الا یظہر علینا۔ دوٚیِم دعا اوس، اے میانہِ رۄب، یۄس میٲنۍ اُمت چھِ، اتھ میٲنِس اُمتس پٮ۪ٹھ گژھِ نہٕ دُشمن غلبہٕ کرُن، یعنی کٲفِر گژھِ نہٕ یتھ پوٗرٕ اُمتِ اسلامیس پٮ۪ٹھ غلبہٕ کرُن۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، فآتانیہا، یُس ہسا مےٚ یہِ دعا مۄنگ، کٲفِر گژھِ نہٕ اسہِ پٮ۪ٹھ غلبہٕ کرُن، کٲفِر گژھِ نہٕ اسہِ پٮ۪ٹھ زور وار گژھُن، دپان، یہِ دعا تہِ کوٚر قبول رۄبِ کائنات۔ گٔے زٕ دعا۔ مگر فرماوان چھُس، اے خبیب، اکھ دعا کرے محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ کوٚرُے نہٕ قبول رۄبِ کائناتن۔ ییٚلہِ تُہۍ سنن نسائی پٔرِو، مسند احمد پٔرِو، اکھ دعا اوس یُس نہٕ قبولٕے کوٚر رۄبِ کائناتن۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، وسألت ربی الا یلبسنا شیئا۔ ترٛیٚیِم دعا اوس، اے میانہِ رۄب، اسہِ، یعنی یۄس میٲنۍ اُمت چھِ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، یۄس میٲنۍ اُمت چھِ، یہِ کٔرزٮ۪ن نہٕ گرٛوہن اندر تقسیٖم۔ میٲنۍ اُمت گٔژھ نہٕ گژھٕنۍ گرٛوہن اندر تقسیٖم۔ مگر فرماوان، فمنعنیہا، مگر یہِ دعا کوٚرُے نہٕ قبول رۄبِ کائنات۔ دعا اوس کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ رۄب، میٲنۍ اُمت گٔژھ نہٕ گژھٕنۍ گرٛوہن اندر تقسیٖم۔ مگر فرماوان، یہِ دعا کوٚرُے نہٕ قبول رۄبِ کائنات۔ بیاکھ روایت چھِ اَسہِ میلان، سعد کران بیان رضی اللہ عنہ، فرماوان، عالیہ کہِ جایہِ کِنۍ نیوٗ اَکہِ دۄہ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، بہٕ تہِ چھُس سۭتۍ، بیٚیہِ چھِ باقٕے مُسلمان سۭتۍ۔ بنو معاویہ یۄس مسجد ٲس، اپٲری گُزرے محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن یارن فرمووُکھ، اے میانیو یارو، أسۍ ہسا کرو یتھ مسجد اندر نمازِ زٕ رکٲژ ادا۔ سعد فرماوان، اَسہِ دوٚپ، ٹھیٖک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تُہُنٛد مشورٕ آسہِ، أسۍ چھِ لبیک کرنہٕ خٲطرٕ تیار۔ فرماوان، أسۍ ژاے یتھ مسجدِ اندر، یۄس ہسا یہِ بنو معاویہ سٕنٛز مسجد ٲس، ییٚلہِ أسۍ اور ژایہِ، زٕ رکٲژ نماز کٔر ادا محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ تہِ کٔر نماز زٕ رکٲژ ادا۔ سعد فرماوان، دپان، اتھ نمازِ اندر کوٚر زیوٗٹھ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، انتہٲیی دعا کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ دپان، ییٚلہِ نماز کٔر اختتام، دپان، أسۍ چھِ وۄنۍ صحابہ بِہِتھ مجلس اندر۔ سعد فرماوان، بہٕ تہِ چھُس مجلس اندر بِہِتھ۔ فرماوان، ییٚلہِ نماز کٔر اختتام، اسہِ کُن اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُم، سألت ربی ثلاثا فأعطانی اثنتین، بیٚیہِ یِہوٚے حدیث مبارک۔ اے سعد، ترٛےٚ دعا کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الفاظ چھِ بدل۔ فرمووُکھ، اے سعد، ترٛےٚ دعا کریٛاے مےٚ، مگر ترٛیٚیو دعاہو اندر کٔرۍ مےٚ زٕ دعا قبول ربِ کائناتن، مگر اکھ دعا کوٚر نہٕ میون قبول ربِ کائناتن۔ فرماوان چھِ، سألت ربی الا یہلک امتی۔ گۄڈٕنیُک دعا اوس، اے میانہِ رب، میٲنۍ امت گژھِ نہٕ گژھٕنۍ قحط سٲلی سۭتۍ ہلاک۔ گۄڈٕنیُک دعا اوس رسول اللہ صلی اللہ علیہ وسلم سُنٛد، اے میانہِ رب، یۄس میٲنۍ امت چھِ، میٲنۍ امت گژھِ نہٕ گژھٕنۍ قحط سٲلی سۭتۍ ہلاک۔ فرماوان، فأعطانیہا، یہِ دعا کوٚر قبول ربِ کائنات، یعنی یہِ امت گژھِ نہٕ قحط سٲلی سۭتۍ ہلاک۔ نمبر 2، فرمووُکھ، بیٛاکھ دعا کریٛاے مےٚ، وسألتہ الا یہلک امتی بالغرق۔ اے میانہِ رب، میٲنۍ امت کٔرۍزن نہٕ غرقہٕ سۭتۍ ہلاک، میٲنِس امتس پٮ۪ٹھ گژھِ نہٕ عذاب یُن۔ فأعطانیہا، فرماوان، یہِ دعا کوٚر مےٚ قبول ربِ کائنات۔ مگر ییٚلہِ ترٛیٚیِم دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ اوس دعا؟ وسألتہ الا یجعل بأسہم بینہم۔ اے میانہِ رب، یۄس میٲنۍ امت چھِ، یہِ امت گژھِ نہٕ پانہٕ ؤنۍ ژوٗنۍ لڑٲے۔ یہِ کُس چھُ دعا کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ رب، میٲنۍ امت گژھِ نہٕ پانہٕ ؤنۍ ژوٗنۍ لڑٲے، میٲنۍ امت گژھِ نہٕ پانہٕ ؤنۍ کرٕنۍ اختلاف، یِم گژھِ نہٕ مخالفت کرٕنۍ پانہٕ ؤنۍ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرماوان، فمنعنیہا، یہِ دعا کوٚرُے نہٕ قبول ربِ کائنات۔ یہِ دعا کوٚر نہٕ قبول ربِ کائناتن۔ یِمن دۄن حدیث مبارکن تل چھُ ثٲبت گژھان، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم دعا کریٛاے، اے میانہِ رب، میٲنۍ امت گژھِ نہٕ پانہٕ ؤنۍ لڑٲے کرٕنۍ، میٲنۍ امت گژھِ نہٕ پانہٕ ؤنۍ باہمی اختلاف تھاوٕنۍ، میٲنۍ امت گژھِ نہٕ پانہٕ ؤنۍ گرٛہن اندر گژھٕنۍ تقسیٖم، مگر یہِ دعا کوٚرُے نہٕ قبول ربِ کائنات۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا۔ فرمووُکھ، مےٚ پتہٕ ییٚلہِ ہسا رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ بہٕ انتقال کرٕ، مےٚ پتہٕ یِم ہسا تۄہہِ منٛز کینٛژھس عرصس زِندٕ روزن، تِم ہسا وٕچھن کثیر اختلاف علی الناس۔ اختلاف ہسا گژھن ژۄپٲرۍ دُنیاہس اندر۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان کینٛژھس ٹایمس یۄس ہسا امت محمد صلی اللہ علیہ وسلم چھِ، یہِ گٔے اختلافس اندر شکار۔ اختلافس اندر شکار گژھنہٕ پتہٕ فرماوان نبوت ٲس، لڑایہِ ہٕنٛز تہِ ٲس نبوت۔ ییٚمۍ امتن کٔر پانہٕ ؤنۍ لڑٲے، کیازِ حدیث مبارکس اندر اوس بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو أتھۍ سۭتۍ، فرمووُکھ، لا تزال طائفة من أمتي ظاهرين على الحق۔ فرمووُکھ، میٲنِس امتس اندر روزِ اکھ جماعت، یِمن مخالفت کرن، مخالفت کرن وٲلۍ آسن مخالفت کران، مگر میٲنِس امتس اندر روزِ اکھ جماعت، یِمن آسن مخالفت کران، یِمن آسن یژھان نۄقصان واتناوٕنۍ، مگر یِمن ہیٚکن نہٕ تِم کُنہِ تہِ قٕسمُک نۄقصان واتنٲوِتھ۔ توٚتتھ تام، یوٚتتھ تام اعلان گژھِ رۄبِ کائنات سُنٛد، توٚتتھ تام روزِ اکھ جماعت میٲنِس امتس اندر، یِم حقس پٮ۪ٹھ روزن، یِم نہٕ حق مٔشراون وٲلۍ آسن، یِمن یِہن پننہِ جایہِ نۄقصان کرن وٲلۍ، یِمن یِہن پننہِ جایہِ کتھ دِوان وٲلۍ، مگر یِم آسن نہٕ تتھ کتھِ پٮ۪ٹھ کران یقین۔ یِم آسن ونان اکھ جماعت چھِ حقس پٮ۪ٹھ روزن واجِنۍ قیامتس تام، یِمن متعلق بشارت چھِ دِژمٕژ محمد رسول اللہ۔ نتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم بیان فرمومُت، فرمووُکھ، بنی اسرائیل ہسا گٔے 72 فرقن اندر تقسیٖم۔ بنی اسرائیلس گٔے 72 فرقہٕ۔ فرمووُکھ، یۄس میٲنۍ امت آسہِ، یہِ ہسا گژھِ 73 فرقن اندر تقسیٖم۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یِمن اندر اکھ جماعت آسہِ، یہِ آسہِ حقس پٮ۪ٹھ۔ یہِ جماعت آسہِ سۄ، یِمن جنتس اندر جاے دی پروردگار۔ مگر یِم باقٕے فرقہٕ آسن، یِمن آسہِ اللہ سبحانہ و تعالیٰ بچن، یِمن آسہِ جہنمس اندر جاے۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ حدیث مبارک کوٚر بیان، صحابہ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، اگر ہسا تُہنٛدِس اُمتس گژھن 73 فرقہٕ، 72 آسن جہنمی، اکے فرقہٕ آسہِ، اکھ جماعت آسہِ، سۄ آسہِ جنتی۔ فرمووُکھ، یہِ کۄس جماعت آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ یتھ اللہ بزرگ برتر جنت دی۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ما انا علیہ و اصحابی، یتھ پٮ۪ٹھ بہٕ تہٕ بیٚیہِ میٲنۍ صحابہ چھِ۔ اگر مسلمانو یہِ وتھ رٔٹ، اکھ رٔٹکھ میٲنۍ وتھ، بیٚیہِ رٔٹکھ سۄ وتھ یتھ پٮ۪ٹھ صحابہ پٔکۍ، فرمووُکھ، یہِ آسہِ سۄ جماعت یتھ جماعتس اتھ جنتس اندر جاے دی پروردگار۔ بیٚیہِ چھِ حدیث مبارکس اندر، وہی جماعۃ، سۄ آسہِ اکھ بٔڑ جماعت۔ یِمو 73 فرقو اندر اکھ بٔڑ جماعت آسہِ، یِمن جنتس اندر جاے دی پروردگار۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ اختلاف والٮ۪ن نار، ییٚلہِ ہسا اختلاف آسن، کثیر اختلاف گژھن، کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، اختلاف ہسا ولنیو نار، اختلاف ہسا یِن زیادٕ، لڑٲے جھگڑٕ ہسا گژھِ زیادٕ۔ مگر اختلافس اندر کیٛاہ کرو؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ تۄہہِ اختلاف گژھِ، ییٚلہِ ہسا تۄہہِ پانہٕ ؤنۍ کُنہِ ساتہٕ اختلاف گژھِ، تُہۍ کیٛاہ کٔرِو؟ تۄہہِ چھُ بیٚیہِ یُن قرآنِ مجیدس نزدیٖک، تۄہہِ چھُ بیٚیہِ یُن فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلمس نزدیٖک۔ اوے فرمو حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ، میانہِ اُمتیو، مےٚ ترٲے تۄہہِ اندر زٕ چیٖز، یُس یِمن مضبوٗطی سان تھپھ کرِ، زٕہٕنۍ تہِ گژھِ نہٕ گمراہ۔ اکھ اوس قرآنِ مجید، بیٚیہِ اوس سنت مبارک، احادیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ییٚلہِ اختلاف والٮ۪ن نار، ییٚلہِ تۄہہِ وۄنۍ خطا گژھِ یِمن اختلافن اندر، ییٚلہِ تۄہہِ وۄنۍ اللہ سبحانہ و تعالیٰ نافرمٲنی گژھِ اللہ تعالیٰ سٕنٛز، تُہۍ کیٛاہ سا کٔرِو؟ کل بنی آدم خطاء و خیر الخطائین التوابون۔ ییٚلہِ تۄہہِ وۄنۍ خطا گوٚو، ییٚلہِ تۄہہِ وۄنۍ گۄناہ گوٚو اتھ اختلافس اندر، فرماوُن، تُہۍ ٲسۍزیو کٲم کران، تُہۍ ٲسۍزیو معٲفی منٛگان پننِس معبوٗدِ برحقس، تُہۍ ٲسۍزیو معٲفی منٛگان اللہ بزرگ برترس۔ معاف کرنہٕ سۭتۍ، کل بنی آدم خطاء۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، دپان، تُہۍ سٲری اولادِ آدم یِم چھِ، آدم علیہ الصلوۃ والسلام سٕنٛدۍ یِم اولاد چھِ، یِم چھِ تمام خطا کار، تمام خطا زد۔ مگر یِمو خطا کارو اندر چھُ پتہٕ بہتر سُہ، گۄناہ گارو اندر تہِ چھُ بہتر کانٛہہ۔ فرموکھ، سُہ ییٚمِس گۄناہ گژھِ، گۄناہ گژھنہٕ پتہٕ آسہِ معٲفی منٛگان پروردگارس۔ ییٚلہِ تُہۍ ثمرات الحیات پٔرِو، جلد نمبر چھُ 3، فرماوان، ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس وقتس اندر گٔے قحط سٲلی، یِتھے پٲٹھۍ یِتھ پٲٹھۍ از قحط سٲلی چھِ، یِتھ پٲٹھۍ نہٕ روٗدٕے چھُ پٮ۪وان، کٔرِن رحمتِ باران نٲزِل پروردگار، آمین یا رب العالمین۔ فرماوان، ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سُنٛد ییٚلہِ زمانہٕ اوس، ییٚلہِ نبوتُک زمانہٕ اوس، فرماوان، قحط سٲلی ہسا گٔے، روٗدٕے چھُنہٕ پٮ۪وان۔ ییٚلہِ واریاہ عرصہٕ گُزریو، دپان، موسیٰ علیہ الصلوۃ والسلام گوٚو اللہ بزرگ برترس ڈیشہِ، اے میانہِ رۄب، أمِس چھِ أسۍ ونان کلیم اللہ، اے میانہِ رۄب، تۄہہِ چھُو معلوٗم، سٲنۍ باغ گٔے تباہ، زراعت گوٚو تباہ، لۄکٕٹۍ بچہٕ گٔے تباہ، اور یِم ہسا جانور چاروٲے، یِم ہسا گٔے تباہ ہرشہٕ والہِ۔ رحمتِ باران کر نٲزِل۔ اللہ بزرگ برتر سٕنٛدِ طرفہٕ آو حُکم موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ علیہ الصلوۃ والسلام، یِم ہسا چٲنۍ جماعت چھِ، یِم ہسا لوٗکھ چھِ، یِم کرُکھ بٔڑِس مٲدانس اندر جمع۔ موسیٰ علیہ الصلوۃ والسلامو کوٚر برابر یہِ وعدٕ مکمل۔ موسیٰ علیہ الصلوۃ والسلام أنۍ تمام لوٗکھ، یِم کٔرِکھ أکِس بٔڑِس مٲدانس اندر جمع۔ امہِ موٗجوٗب زِ بٲرِش برسایہِ رۄبِ کائنات۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامو یِم لوٗکھ جمع کٔرۍ اتھ بٔڑِس مٲدانس اندر، فرماوان، موسیٰ علیہ الصلوۃ والسلامس سۭتۍ ٲسۍ امہِ ساتہٕ 70,000 لوٗکھ۔ 70,000 لوٗکھ ٲسۍ امہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ فرماوان، صحرا کہِ جانب ییٚلہِ یِم پکان چھِ، ییٚلہِ بٔڑِس مٲدانس اندر گٔے جمع یِم 70,000 لوٗکھ، بیٚیہِ گوٚو موسیٰ علیہ الصلوۃ والسلام۔ دپان، موسیٰ علیہ الصلوۃ والسلام ییٚلہِ دعا لوگ کرُن رۄبِ کائناتس، اے میانہِ رۄب، ژےٚ چھُے معلوٗم، اے میانہِ رۄب، ژےٚ چھُے معلوٗم، أسۍ ہسا گٔے ماروٕنۍ بۄچھِ سۭتۍ۔ لوٗکھ ہسا مرن اگر نہٕ ژٕ رحمتِ باران کرکھ نٲزِل۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامو واریاہس ٹایمس موٚنگ دعا، 70,000 نفر چھِ پٔتۍ کِنۍ دعاہس اندر شٲمِل۔ مگر موسیٰ علیہ الصلوۃ والسلام ییٚلہِ دعا چھِ کران اللہ سبحانہ و تعالیٰ ہس، فرماوان 70,000 افراد پانس سۭتۍ، مگر دعا چھُنہٕ قبوٗلٕے کران پروردگار، دعاہٕے چھُنہٕ قبوٗل گژھان۔ موسیٰ علیہ الصلوۃ والسلام ییٚلہِ دعا کران کران، التجا کران کران، ییٚلہِ نہٕ رحمتِ بارانٕے کوٚر نٲزِل رۄبِ کائناتن، موسیٰ علیہ الصلوۃ والسلام ڈیٚش رۄبِ کائناتس، اے میانہِ رۄبہٕ، چون حُکم اوس 70,000 لوٗکھ کرُکھ جمع، پانہٕ گژھ دُعاہن اندر شریٖک، دعا کر رۄبِ کائناتس، رحمتِ باران کر نٲزِل رۄبِ کائنات۔ مگر اے میانہِ رۄبہٕ، 70,000 لوٗکھ کٔرۍ مےٚ جمع، پانہٕ تہِ چھُس دُعاہس اندر، دعا چھِ کران موسیٰ علیہ الصلوۃ والسلام، 70,000 یِم افراد چھِ کران آمیٖن، مگر اے میانہِ رۄبہٕ، توتہِ تہِ چھُنہٕ رحمتِ باران گژھان نٲزِل۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام ڈیٚش رۄبِ کائناتس گوٚو، اللہ بزرگ برترن ووٚن اورٕ موسیٰ علیہ الصلوۃ والسلام، اے موسیٰ علیہ الصلوۃ والسلام، یِم ژےٚ 70,000 لوٗکھ جمع کٔرِتھ، یِمن 70,000 اندر چھُ اکھ نفر، اللہ اکبر، یِمن 70,000 اندر چھُ اکھ نفر، ییٚمِس 40 ؤری چھِ گٔمٕتۍ نافرمان پننِس رۄبِ کائنات سٕنٛدۍ۔ 40 ؤرین چھُ یہِ نافرمٲنی کران پننِس معبوٗدِ برحق سٕنٛز۔ اے موسیٰ علیہ الصلوۃ والسلام، ییٖتِس کالس نہٕ یہِ 70,000 اندر یہِ اکھ نفر نٮ۪بر کڑن، تیٖتِس کالس برسایہِ نہٕ رحمتٕچ بٲرِش ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شان۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام اورٕ واپس آیہِ، لوٗکن دوٚپُکھ، اے لوٗکو، رۄبِ کائنات چھُ فرماوان۔ مگر موسیٰ علیہ الصلوۃ والسلام ووٚن اَمہِ برونٛٹھ رۄبِ کائنات، اے میانہِ رۄبہٕ، 70,000 چھِ لوٗکھ، 70,000 اندر کِتھ پٲٹھۍ کرٕ بہٕ اعلان؟ ہے، 70,000 اندر یُس نافرمان چھُ، ییٚمۍ 40 ؤرین نافرمٲنی چھِ کٔرمٕژ، سُہ ہسا نیرِ مجموعہٕ اندر نٮ۪بر۔ یہِ چھُ رۄب فرماوان۔ بہٕ کِتھ کٲٹھۍ وَنہٕ یِمن 70,000؟ مےٚ حظ چھِ آواز پستہٕ۔ اللہ تعالیٰ چھُس فرمان، اے موسیٰ علیہ الصلوۃ والسلام، چٲنۍ کٲم چھِ کرٛٮ۪کھ دِنۍ۔ یِم 70,000 لُکھ بوزناوٕنۍ کٲم چھِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام آو، یِمن لوٗکن ووٚنُن، اے لوٗکو، اللہ بزرگ برتر چھُ فرماوان، رۄب چھُ فرماوان، تۄہہِ 70,000 اندر چھُ اکھ افراد، ییٚمۍ 40 ؤرین چھِ نافرمٲنی کٔرمٕژ۔ رۄب چھُ فرماوان، سُہ نیٖرِو نٮ۪بر۔ ییٖتِس کالس نہٕ سُہ نٮ۪بر نیرِ، تیٖتِس کالس برسایہِ نہٕ رحمتٕچ بٲرِش پروردگار۔ سٲری چھِ پانہٕ ؤنۍ أکِس اکھ نظر دِوان، دپان، کُس سا نیرِ نٮ۪بر مجموعہٕ اندر؟ 70,000 افراد چھِ، 70,000 افرادو اندر یُس اکھ نٮ۪بر نیرِ، سٲری چھِ وٕچھان۔ مگر یُس یہِ گۄناہ گار، أمِس گوٚو احساس، دوٚپُن، مے متعلق چھُ یہِ فٲصلہٕ کوٚرمُت رۄبِ کائنات۔ بٕے حظ چھُس سُہ شوٹھ، ییٚمِس 40 ؤرین چھِ گۄناہ گٔمٕتۍ۔ بٕے چھُس سُہ، ییٚمہِ نافرمٲنی چھِ کٔرمٕژ رۄبِ کائنات سٕنٛز۔ پانس سۭتۍ ییٚلہِ احساس گوس، یہِ تہِ چھُ وۄنۍ دٔچھِنۍ تہٕ کھووُر ترٛاوان نظر، دپان، کانٛہہ ما نیرِ یِمو 70,000 اندر نٮ۪بر؟ ییٚلہِ نہٕ کٕہٕنۍ درٛاو 70,000 اندر، یہِ شخص ووٚتھ، دوٚپُن، اگر بہٕ نٮ۪بر نیرٕ، اگر ہسا بہٕ نٮ۪بر نیرٕ تہٕ بٲرِش برسایہِ رۄبِ کائنات یِمو 70,000 اندر۔ اگر نہٕ نٮ۪بر درٛاس، اگر بہٕ یِمن 70,000 اندر بیوٗٹھُس، رۄب چھُ فرماوان، تیٖتِس کالس برساو نہٕ بہٕ بٲرِش۔ مگر رۄبہٕ ژےٚ معلوٗم چھُے، اگر بہٕ یِمو 70,000 اندر نٮ۪بر درٛاوُس، اگر بہٕ یِمو 70,000 اندر نٮ۪بر درٛاوُس، اے میانہِ رۄبہٕ، بے ذلیل گژھٕ، بے خوار گژھٕ، بے پتھر یِم لاینہٕ، یِم 70,000 لوٗکھ ہے اسن مےٚ پٮ۪ٹھ عرشہِ والہِ، دپن، 70,000 اندر اوسا یِہے گۄناہ گار، 70,000 اندر اوسا یِہے عیب دار۔ اللہ بزرگ و برترس چھُ پانس سۭتۍ، یہِ چھُ دِلس سۭتی ونان، دپان، عرشہِ والہِ، ژےٚ معلوٗم چھُے، یہِ چھُ مےٚ پتہ بہٕ چھُس گۄناہ گار 40 ؤرین روٗدمُت چون، مگر اگر بہٕ یِمو 70,000 اندر نٮ۪بر درٛاس، سٲری وٕچھن عرشہِ والہِ، سارنٕے اندر گژھِ ذلیل، سارنٕے اندر گژھِ برباد، سارنٕے اندر گژھِ رسوا۔ پانس سۭتۍ چھُ مشورٕ کران، مگر یہِ گۄناہ گار چھُ دِلس اندر یقیٖن کران، دپان چھُس، عرشہِ والہِ، میانہِ عزتُک تھاو حظ سوال، میانِس یتھ عزتس کر حظ رٲچھ، میانہِ عزتُک چھُے سوال۔ دپان دِلس اندر ییٚلہِ أمۍ یہِ دُعا موٚنگ رۄبِ کائناتس، دوٚپنس، عرش والہِ، اگر نٮ۪بر درٛاوس، لُکھ دِنۍ یِم پامہٕ، لُکن اندر گژھ ذلیل تہٕ خوار، لُکن اندر ہسا گژھ برباد۔ دِلس اندر چھُ یقین کران، عرش والہِ، أزکہِ پٮ۪ٹھ کرٕ نہٕ وۄنۍ نافرمٲنی چٲنۍ۔ اگر از تام چھُم گۄناہ گوٚمُت 40 ؤرین، مگر أزکہِ بعد چھُ یہِ بندٕ، گۄناہ گار بندٕ چانہِ دربار یہِ مصمم ارادٕ کران۔ اوٚتتھ تام اگر گۄناہ چھِم گٔمٕتۍ، وۄنۍ نسا کرٕ أزکہِ بعد گۄناہ عرش والہِ۔ ییٚلہِ أمۍ دِلس اندر یقین کوٚر، ییٚلہِ دِلس سۭتی چھُ منگان اللہ بزرگ برترس، دپان أمۍ سُنٛد یہِ منگُن تہٕ رحمتِ باران کوٚر نٲزِل رۄبِ کائنات۔ ییٚلہِ رحمتِ باران ووت، موسیٰ علیہ الصلوۃ والسلام چھُ رۄبس ونان، اے میانہِ رۄبہٕ، تۄہے فرموو یِمن 70,000 اندر چھُ اکھ نفر، ییٖتِس کالس نہٕ سُہ نٮ۪بر نیرِ، تیٖتِس کالس برساو نہٕ بہٕ بٲرِش۔ اے میانہِ رۄبہٕ، یِمن 70,000 اندر نے درٛاو کٕہٕنۍ وٕنہِ نٮ۪بر۔ یِمن 70,000 اندر درٛاو نہٕ وٕنہِ کٕہٕنۍ نٮ۪بر، تۄہہِ کِتھ کٔنۍ برساوٕ رحمتِ باران؟ رۄب چھُ اورٕ ونان موسیٰ علیہ الصلوۃ والسلام، اے موسیٰ علیہ الصلوۃ والسلام، ییٚمہِ نفرن 40 ؤرین ٲس گۄناہ کٔرمٕتۍ، ییٚمہِ نفرن 40 ؤرین ٲس پننِس معبوٗدِ برحق سٕنٛز نافرمٲنی کٔرمٕژ، أمی گۄناہ گارن ہسا کوٚر دِلس اندر ارادٕ۔ أمی ووٚن پننِس معبوٗدِ برحقس، عرشہِ والہِ، مےٚ چھُ معلوٗم اگر میانٮ۪ن یِمن گۄناہن چھُ کانٛہہ پردٕ پوشی کرن وول، سُہ چھُ بذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام یہِ چھُ بوزان، أمۍ نفرن تہِ چھُ توبہٕ کوٚرمُت۔ ییٚلہِ رحمتِ باران گٔے نٲزِل، موسیٰ علیہ الصلوۃ والسلام ہسا ووٚن، اے موسیٰ، ییٚمہِ شخصہٕ سٕنٛدِ ذٔریعہٕ یہِ رحمتِ باران اوس رُکومُت رۄبِ کائنات، مگر یِہوٚے چھُ وۄنۍ سُہ شخص ییٚمہِ سٕنٛدِ وجہ سۭتۍ یہِ رحمتِ باران کوٚر نٲزِل رۄبِ کائنات۔ انبیاء کرامو اندر یُس سُہ اکھ نبی اوس، ییٚلہِ تٔمۍ پنٕنۍ لوٗکھ تُلۍ مٲدانس اندر، دپان، بہٕ ہسا منٛگہٕ دُعا رۄبِ کائناتس، لُکھ کرنم آمیٖن تہٕ رحمتِ باران کر نٲزِل رۄبِ کائنات۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، دپان، اکھ ریٚیہِ وٕچھ، یُس یہِ نبی صلی اللہ علیہ وسلم اوس، علیہ الصلوۃ والسلام اوس، دپان، أمۍ وٕچھ اکھ ریٚیہِ، یہِ تہِ ٲس اُلٹہٕ زنٛگہٕ کٔرِتھ ہیوٚر کُن آسمانس کُن۔ دپان، یہِ تہِ ٲس دُعا کران رۄبِ کائناتس۔ دپان، یہِ وقتُک یُس نبی اوس، أمۍ ووٚن یِمن لوٗکن، اے لوٗکو، پھیٖرِو سا پانے وۄنۍ واپس۔ یہِ چھِ سۄ ریٚیہِ، ییٚمہِ سٕنٛدِ ذٔریعہٕ رحمتِ باران کوٚر نٲزِل رۄبِ کائنات۔ مگر یہِ شخص چھُ ونان، پانس سۭتۍ ییٚلہِ أمۍ یہِ توبہٕ کوٚر، معٲفی مٔنٛج رۄبِ کائناتس، ییٚلہِ رحمتِ باران گوٚو نٲزِل، موسیٰ علیہ الصلوۃ والسلام چھُ رۄبس ونان، اے رۄبہٕ، تیٖتِس کالس اوس تُہُنٛد وعدٕ، بہٕ برساو نہٕ ییٖتِس کالس رحمتِ باران، ییٖتِس کالس نہٕ یہِ اکھ نٮ۪بر نیرِ۔ مگر أمِس چھُ ونان، اے موسیٰ علیہ الصلوۃ والسلام، أمِس گۄناہ گار سٕنٛدِ ذٔریعہٕ أمۍ مٔنٛج معٲفی رۄبِ کائناتس، أمۍ سٕنٛدے ذٔریعہٕ کوٚر رحمتِ باران نٲزِل رۄبِ کائنات۔ وۄنۍ لوٚگ نیاے موسیٰ علیہ الصلوۃ والسلام، اے میانہِ رۄبہٕ، ہاوہٮ۪ن نا مےٚ سُہ شخص یِمو 70,000 اندر؟ یہِ کُس ٹوٹھ چون بندٕ ییٚمۍ معٲفی مٔنٛج، ژےٚ کوٚرتھس معاف؟ اے میانہِ رۄبہٕ، بہٕ ہسا چھُس ملاقات کرنہٕ خٲطرٕ أمِس شخصس سۭتۍ تیار۔ اے میانہِ رۄبہٕ، مےٚ پٮ۪ٹھ کر احسان، بہٕ ہسا وٕچھان یہِ شخص یُس اتھ مجموعس اندر اوس۔ مگر رب العالمین سٕنٛدِ طرفہٕ آو موسیٰ علیہ الصلوۃ والسلامس ناد، اے موسیٰ علیہ الصلوۃ والسلام، أمِس شخصس وٲتۍ 40 ؤری نافرمان۔ ییٚلہِ مےٚ أمِس 40 ؤرین کٔر پردٕ پوشی، از أمۍ توبہٕ کوٚر، از أمۍ معٲفی مٔنٛج، معاف کرنہٕ پتہٕ منٛدچھاو نا یِمن لوٗکن تھی۔ از تہِ چھُ أمِس رحم کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام یہِ چھُ ونان، اے میانہِ رۄبہٕ، بہٕ وٕچھن۔ رۄب چھُس فرمان، اے موسیٰ، ییٚلہِ نہٕ مےٚ سُہ رُسوا کوٚر گۄناہ گار آسنہٕ پتہٕ تہِ، از أمۍ معٲفی مٔنٛج، از کتہِ کرٮ۪س رُسوا پروردگار؟ پتہٕ چھُ موسیٰ علیہ الصلوۃ والسلامس ونان رۄبِ کائنات، اے موسیٰ، بے شک اللہ بزرگ برتر چھُ پننٮ۪ن بندن پٮ۪ٹھ رحم کرن وول، مغفرت کرن وول اور پردٕ پوشی کرن وول۔ اے موسیٰ علیہ الصلوۃ والسلام، ییٚلہِ انسان چھُ خبر کۭتیاہ گۄناہ کران، خبر کۭژاہ نافرمٲنی کران، مگر اللہ بزرگ برتر سٕنٛدِ طرفہٕ اللہ تعالیٰ چھُس نہٕ أمِس زانٛہہ کران رُسوا۔ رب العالمین چھُس نہٕ زانٛہہ تہِ منٛدچھاوان لوٗکن اندر۔ اوے اوس فرماوان محمد رسول اللہ، فرمووُکھ، اے میانہِ اُمتی، اگر ژٕ جوڑکھ رشتہٕ پننِس معبوٗدِ برحقس سۭتۍ، اگر ژٕ اللہ بزرگ برترس سۭتۍ جوڑکھ رشتہٕ، ییٚلہِ ژٕ رۄبِ کائناتس سۭتۍ رشتہٕ جوڑکھ، پتہٕ اگر ژےٚ سمندر کِس پٔژھِس برابر تہِ گۄناہ آسہِ نٕے، اللہ، سمندر کِس پٔژھِس برابر اگر ژےٚ گۄناہ آسہِ نٕے، یا اگر چٲنۍ یِم خطا ترٛاوہوکھ زٔمیٖنس اندر، اگر زٔمیٖنی بٔرِتھ، یا اگر چٲنۍ خطا آسمانن تام آسن، مگر اگر ژٕ پتہٕ میٲنِس دربارس اندر آوُکھ، مےٚ مٔنٛجِتھ معٲفی۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، رۄب چھُ فرماوان، مےٚ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ یہِ بندٕ ییٖتن خبر کۭتیاہ گۄناہ ہٮ۪تھ، تمام گۄناہ چھُس معاف کران رۄبِ کائنات، تمام گۄناہ چھُس معاف کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے اوس رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ مسند احمد تہٕ مسلم پٔرِو، رسول اللہ صلی اللہ علیہ وسلم فرمان پننِس اُمتس، یا ایھا الناس توبوا الی ربکم۔ رسول اللہ صلی اللہ علیہ وسلم فرمان پننِس اُمتس، توبہٕ ٲسۍزیو کران رب العالمین سٕنٛدِس دربارس اندر، کیازِ بہٕ محمد صلی اللہ علیہ وسلم چھُس اللہ بزرگ برترس دۄہس اندر ستھِ لٹہِ منگان معٲفی۔ بیٚیِس روایتس اندر، بہٕ محمد صلی اللہ علیہ وسلم چھُس 100 لٹہِ منگان معٲفی پننِس معبوٗدِ برحقس۔ اگر نہٕ کانٛہہ خطا، اگر نہٕ کانٛہہ عیب، اگر نہٕ کانٛہہ گۄناہ رسول اللہ صلی اللہ علیہ وسلمس اوس، مگر اَمہِ باوجوٗد محمد رسول اللہ صلی اللہ علیہ وسلم پننِس معبوٗدِ برحقس منگان معٲفی، پننِس رۄبس منگان معٲفی۔ اگر نہٕ کانٛہہ عیب اوس، اگر نہٕ کانٛہہ خطا اوس، اوے چھُ مغیرہ کران بیان رضی اللہ عنہ، فرماوان، ییٚلہِ راتس اوس نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، تیوٗت اوس قیام کران زیوٗٹھ۔ ییٚلہِ تُہۍ کُتبِ ستہ پٔرِو نا، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نماز پرناوان، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اوس سجدٕ دِوان گۄڈٕنیُک، اَمہِ پتہٕ ٲسۍ سجدٕ پٮ۪ٹھ واپس وۄتھان، صحابہ کران بیان، فرماوان، تیوٗتاہ ٹایم اوس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ فرماوان، اَسہِ گوٚو شاید پننہِ جایہِ یقیٖن، مُشتٕے گوٚو شاید محمد رسول اللہ۔ اَمہِ پتہٕ ٲسۍ بیٛاکھ سجدٕ دِوان۔ دپان، ییٚلہِ قیام ٲسۍ کران، ییٚلہِ رکوع ٲسۍ کران، فرماوان، رکوع کرنہٕ پتہٕ ٲسۍ اَمہِ پتہٕ پنٕنۍ ذاتِ مبارک کھڑا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، تیٖتِس ٹایمس ٲسۍ رُکان صحابہ، فرمان، اَسہِ اوس شاید پننہِ جایہِ گژھان گُمان، شاید گوٚو سجدٕ کرُن مُشتٕے محمد رسول اللہ۔ مگر مغیرہ کران بیان رضی اللہ عنہ، فرماوان، ییٚلہِ راتس اندر اوس عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، یِم پایے مبارک ٲسۍ، وۄرم اوس کھسان یِمن، وۄرمہِ مبارک اوس کھسان پایے مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ۔ ییٚلہِ اختتام اوس کران نماز محمد رسول اللہ صلی اللہ علیہ وسلم، یِم یار ٲسۍ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو ییٖژاہ عبادت کران؟ تُہۍ کیٛازِ ییٖژاہ عبادت کران؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان، بہٕ چھُس اَمہِ موٗجوٗب عبادت کران، بہٕ گوٚژھُس شُکر گُزار بندٕ بنُن پننِس رۄبِ کائنات۔ وۄرمہِ مبارک اوس کھسان یِمن پایے مبارکن محمد رسول اللہ، عبادتس اندر مشغول، عبادت کران رسول اللہ صلی اللہ علیہ وسلم راتس اندر، دۄہس اندر۔ بس اَمہِ موٗجوٗب بہٕ گوٚژھُس اللہ بزرگ و برتر سُنٛد بنُن شُکر گُزار بندٕ۔ مسلمانو، خطا اگر گژھن زندگی اندر، عیب اگر گژھن زندگی اندر، کٲنٛسہِ چھُنہٕ پنٕنۍ عیب باوُن، کٲنٛسہِ چھُنہٕ پنُن گۄناہ باوُن۔ مصمم ارادٕ چھُ کرُن پننِس معبوٗدِ برحقس سۭتۍ۔ اے عرشہِ والہِ، ژےٚ چھُے معلوٗم میانٮ۪ن خطاہن ہُنٛد، ژےٚ چھُے معلوٗم مےٚ کۭتیاہ گۄناہ چھِ، ژےٚ چھُے معلوٗم مےٚ کۭتیاہ عیب چھِ گٔمٕتۍ زندگی اندر۔ اگر یِمن عیبن کُن نظر ترٛاوو، أسۍ تہِ کرن اعتراف، ونن وول تہِ کرن اعتراف، بوزن وٲلۍ تہِ کرن اعتراف۔ کٲنٛسہِ، کٕہٕنۍ چھُنہٕ اَسہِ اندر سُہ ییٚمِس نہٕ خطا آسن گٔمٕتۍ زندگی اندر۔ مگر عرشہِ والہِ، چٲنِس اتھ رحمتس کُن چھِ نظر۔ اگر ژٕ گژھکھ غٲلب، اگر ژٕ کرکھ اسہِ پٮ۪ٹھ اکھ قطرٕ نٲزِل، أسۍ سٲری گژھو مالا مال۔ مگر ییٚلہِ مصمم ارادٕ کرو پننِس معبوٗدِ برحقس سۭتۍ، دپوس، عرشہِ والہِ، اسہِ چھُ معلوٗم اسہِ چھِ خطا گٔمٕتۍ، اسہِ چھُ معلوٗم اسہِ چھِ گۄناہ گٔمٕتۍ، مگر اے میانہِ رۄبہٕ، کرکھ نا از سٲری سٲنۍ گۄناہ معاف؟ اے عرشہِ والہِ، کرکھ نا صغیٖرٕ گۄناہ اسہِ معاف؟ اے میانہِ رۄبہٕ، کرکھ نا اسہِ کبیٖرہ گۄناہ معاف؟ اے میانہِ رۄبہٕ، یِم اسہِ بٔڑۍ گۄناہ از تام چھِ گٔمٕتۍ، عرشہِ والہِ، تِم سٲری گۄناہ کر معاف۔ اے میانہِ رۄبہٕ، یِم اسہِ از تام لۄکٕٹۍ گۄناہ چھِ گٔمٕتۍ، تِم سٲری گۄناہ کر معاف۔ اے عرشہِ والہِ، دعا چھِ کران، رحمتِ باران کر عطا۔ اے عرشہِ والہِ، رحمتِ باران کر عطا۔ عرشہِ والہِ، رحمتِ باران کر عطا۔ اے سانہِ رب الکائنات، یِم از بیمار گرن اندر، ہسپتالن بیمار، پروردگارا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ اے سانہِ رۄب، یِم تہِ گُزریمٕتۍ یتھ بستی اندر، عرشہِ والہِ، جنت الفردوس کرُکھ عطا۔ اے سانہِ رۄب، یِم تہِ از تام گُزریمٕتۍ، تِمن کر جنت الفردوس اندر جاے۔ اے عرشہِ والہِ، اگر کینٛہہ خطا چھِ گٔمٕتۍ، عیب چھِ گٔمٕتۍ، پروردگارا، تِمن عیبن کرُکھ پردٕ پوشی۔ عرشہِ والہِ، تِمن عیبن کرُکھ پردٕ پوشی۔ اے عرشہِ والہِ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ عرشہِ والہِ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ اے سانہِ رۄب، ییٚمِس اولاد سُنٛد طمع، پروردگارا، نیک تہٕ صالح اولاد کٔرٕس عطا۔ عرشہِ والہِ، نیک تہٕ صالح اولاد کٔرٕس عطا۔ اے سانہِ رۄب، یِمن بُزرگن ہٕنٛز عمر کر دراز، یِمن بُزرگن ہٕنٛز عمر کر دراز۔ اے عرش والے، سٲنۍ پریشٲنی کر دوٗر۔ اے سانہِ رۄبہٕ، سٲنۍ پریشٲنی کر دوٗر۔ اے عرش والے، یہِ تہِ مۄنگ چٲنِس دربارس اندر پروردگارا، سُہ کر قبوٗل۔ عرش والے، یہِ تہِ کینٛژھا رُت منگنے روٗد پروردگارا، سُہ تہِ کر قبوٗل۔ عرش والے، سُہ تہِ کر قبوٗل۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔